علی مامَس ما چھُ نَر ڈوٚلمُت، مگر چھَنہٕ کینٛہہ، علی مام چھُ تندرُست نفر۔ Freezing cold. آمین۔ Normal 5 kilometers. Let's go for it. السلام علیکم۔ علی مام، تۄہہِ چھُو نَر ڈوٚلمُت۔ تَلہ واتناو ژٕ، وٕچھ ژےٚ ما چھُے نَر ڈوٚلمُت۔ ژےٚ چھُے نہٕ واتٲنی، یہِ چھُ نَر ڈوٚلمُت ژےٚ۔ ژےٚ چھُے دِنۍ نَوٕے نظر اَتھ۔ مےٚ باسان تٔنِس پٮ۪ٹھ مےٚ کھۄر۔ تٔنِس پٮ۪ٹھ، آ۔ ژےٚ اَنُتھ نَر برابر۔ نَر مطلب گوٚو انگریزی پٲٹھۍ centre of mass. Centre of mass چھُ آسان مردس کَتَس؟ یہِ کہِ یَتَتھ تٔنِس پٮ۪ٹھ۔ گوٚو اَمہِ سۭتۍ چھِ گژھان أکسٕے پویِنٛٹَس پٮ۪ٹھ پوٗرٕ ویٹ ڈِسٹرٛبیوٗٹ، بیلَنس۔ تہٕ تٔتھۍ چھِ أسۍ وَنان نَر ڈَلُن۔ اگر یہِ اورٕ یورٕ گژھِ نا، تیٚلہِ چھِنہٕ پَتہٕ بیلَنس بَنان نفرَس۔ تہٕ تَمہِ موٗجوٗب چھِ تٔمِس آسان دٔچھِنۍ نٔر، کھووُر نٔر اورٕ یورٕ گٔمٕژ۔ مطلب سُہ چھُنہٕ برابر ہٮ۪کان ٹَچ کٔرِتھ ہُتھ پنٛنٮ۪ن یِمَن کِہیٖنۍ۔ یہِ اوس برٛونٛہہ نَر پَتہٕ اَنان برابر، پَتہٕ ٲسۍ أسۍ مٲنٛتراوان تہِ، واریاہ چیٖز چھِ مےٚ وٕچھمٕتۍ۔ تہٕ یہِ گٔے علی مامنِس پٮ۪ٹھ کَتھ، کیٛازِ علی مام چھُ وَنان، مےٚ چھُنہٕ کھۄرَن واتان اَتھَے۔ تَوَے ووٚن مےٚ، دوٚپ، علی مامَس ما چھُ نَر ڈوٚلمُت، مگر چھَنہٕ کینٛہہ، علی مام چھُ تندرُست نفر۔ سٹرٛیچِنٛگ کیٛاہ چھِ چلان؟ مُبشر، آز موترا ژٕ أمِس پننہِ اَتھ نار۔ بہٕ کِتھ کٔنۍ، مےٚ نہ چھَنہٕ پَیی سُہ۔ کیٛازِ، ژےٚ آو فرض نٮ۪ماز پٔرِتھ؟ بہٕ آوُس فرض نٮ۪ماز پٔرِتھ۔ تیٚلہِ؟ تَتھ چھِ آسان ضروٗری فرض نٮ۪ماز گژھِ آسٕنۍ پٔرمٕژ۔ آ، گۄڈٕ گوٚژھ نا لٲزمی آسُن ایٖمان وول۔ اچھا، ٹھیٖک۔ مگر علی مام چھُ یارا باے۔ ہیلو، یہِ چھُ the boy آز۔ The boys, آج کوئی RR، JKP، CRPF، کوئی بوائے نہیں۔ آج the boy ہے ہمارے علی مام۔ گَرِ پٮ۪ٹھ آو فون، دوٚپُکھ، "پھٹو پھٹ وات گَرٕ، کیٛاہ تام کٲم چھِ پیٚمٕژ۔" تہٕ آز ہیوٚک مےٚ 3 کِلوٗمیٖٹر دوٗرِتھ۔ تَمہِ پَتہٕ کٔر مےٚ سٹرٛیچِنٛگ ایٚگزرسایز تہٕ بیٚیہِ علی مامَس سۭتۍ تھوڑا بہت۔ ہے، کیٛاہ چھُکھ ماجد بھائی، کیٛاہ چھُکھ بایکہِ پٮ۪ٹھ یِوان؟ کیٛاہ چھُکھ بایکہِ پٮ۪ٹھ یِوان؟ تہٕ یہِ دورِ وۄنۍ، مگر وُنل ترٛووُن وۄنۍ، ٲدۍ پٮ۪ٹھ ٲس نہٕ وُنل کِہیٖنۍ۔ CRPF boys چھُ ہو کیٛاہ اَڈَس منٛز۔ اختاب چھُ ہَسبَل ہَسبَل نٮ۪بَر ہٮ۪کان نیٖرِتھ اوٚبرٕ منٛز۔ یہِ دوٗر۔ تہٕ أسۍ پَکو، أسۍ واتو گَرٕ۔ أسۍ دِمو نُن چاے ہُنٛد جوزا اَکھ دٲرِتھ تہٕ پَتہٕ وٕچھو دۄہَس کیٛاہ حِساب کِتابا روزِ۔ تہٕ باقٕے یُس بہٕ راتھ شہر اوسُس کھوٚتمُت سایکلَس پٮ۪ٹھ، تۄہہِ کیُتھ لوٚگوُ سُہ ویٖڈیو؟ سُہ کوٚروُ مےٚ آز صُبحٲے شِیر، یہِ کَرو بہٕ 12 بَجے شِیر۔ چلو، بِہِو خۄدایَس حوالہٕ۔ اللہ حافظ۔